یہاں کی ماں بہنوں کی عصمت کی لوٹری ہو جائے مگر جوانوں خطر ایڈوانس تیار وہ ہم قطعی طور سے ہونے نہیں دیں گے ہم اپنے قومی تہوار کا یوں احترام کریں گے اس کے انتظار میں ہم رکے ہوئے ہیں اس کے بعد اگر آپ نے اپنا فیصلہ واپس نہ لیا تو اس سیلاب کو رکانا آپ کے لیے بہت بڑا مشکل ہو جائے گا اللہ تعالیٰ کرے اس قومس ضرور انشاءاللہ کامیاب یس قومس پر آج دام ظلم و ستم چھ گمی تاچ پن حد حد قرار تاچ پن باؤنڈری اپ نکار اور پھر چھ واپس ظالم اس پتن والے گسل لیکن اس کرو خدائے خدائے بس خدائے شلت از شلت کر نیم قومس ظالم حکمران تھا شلت از شلت کرو کہ منیش رابو کریم رب اس کر آزادی عطا اس کر کامیابی عطا اس کر کام رہنی عطا انشاءاللہ الرحمن اگر اللہ تعالیٰ زندگی نہیں عطا کر حالات سازگار روح حالات سازگار یا عید نماز پرم صرف زندہ لیکن وقت ووت کشیر ہندس بچس بچس سے پتا کہ کشیر ہندس جوانس بزرگس پر چھ ظلم چلان سنس اندر نیبر نیرنس پہ پکڑ دکڑ روک تھام اس میں سے سری ونکس ملوث لیکن گوڈن ہتھیار تھوم اسلام ام خاطر کرو رت دعا اگر تہ کڑ سری نیبر بہ منگ تمس خدا صبس بس آئی رب کائنات چنس نبی سن واد نہ بیمار سن دعا رد گا نہ بیمار سن دعا گا نہ مظلوم سن دعا گا نہ قری سن دعا گا تر دعا دس بشارت عظما حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو کس قدس مز آئے سے امسن دعا چن رات گا سن کے یو ظلم اس اندر آئے سے امسن دعا چن رات گا سن کے یو اس بیماری اندر آئے سے امسن دعا چن رات گا سن کے کریم خدا اشتی بیمار تھی ظلم اس اندر تھی قدس اندر تھی تنوی حالت سے اس پہ تنوی کس ان آیا تنوی حالت انہوں سے اس گنڈ چینو سے تر آمی آئی کریم نب کریم رب آزر میں وسیل یو ہے رسول اکرم آزر میں وسیل یو ہے جوائی محمد آز کرن یہ قوم ظلم مز آزاد آز کرن یہ دردی ظلم مز آزاد آز کرن یہ قوم مز ظالم نیسن آبود آز کر ظالم مز شنازی ہے آئی کریم رب یہ کیسا مگو یہ کر قبول کریم رب یہ اس پہ ظلم تلوار ونکس وزن سے آئی کریم رب وسیل میں یہ ہے جمعہ ساتھ آز بن یہ ساتھ یہ دہ قبولیت ساتھ آز کر اس تمام آزاد یہ مسلمان چنگ ظالم تج آزاد یہ مسلمان چنگ حاصل تج آزاد بالخصوص کر کشیر مسلمان آزاد آئی کریم رب اس کر ساری آزادی عطا آئی کریم رب سانن جوانین حفاظت سانن جوانن حفاظت سانن ماجن بینن حفاظت سانن بچ بچین حفاظت سانن کورین حفاظت سانن مالن حفاظت سانن بائن حفاظت سانن حقن ہمسائن حفاظت کریم رب سانن یارن دوستن حفاظت کریم رب اس رٹ پنسی سایس تل کریم رب اس پھسے زندگی ہندس تل موڈس تل یت نہ چان سائے وغیر کہ سائے چھ نظر گسان چان رحمت وغیر کہ رحمت چھ نظر گسان کہ دامن چھ نظر گسان کہ وقت چھ نظر گسان ای کریم رب اسہ کس سامان چھ اسہ کس ہتھیار چھ اسہ کس وقت چھ اسہ سامان بس خدا تو خدائی سن آئی کریم رب آز کر ظلم نیس نابود آز کر ظلم نیس نابود آز کر یہ قوم آزاد آئی کریم رب آز یہ دعا مگر یہ تم تہ کر قبول کریم رب شیت عرضی کرن یہ کر قبول کریم رب حالات ویت یت پٹ اش کات کرنس تہ بین زبان کھولنس تہ بین مگر اس دت رب کائنات مانگ تو تہ پنس دربار اس مز یت دعا کرن آئی رب کائنات رلت ملت چی ساری مگن آج چھ کان شک شنا بکار یوت اچ کان شک اس گنہگار یوت مگر یہ ہن تھی سے معلوم یہ قوم ظلمس مز ونکس یہ قوم ستمس مز ونکس آئی کریم رب یم جماعت مزین کنسی جوان سن امین کرن تہ آر کنسی بزرگ سن امین کرن آر کنسی ماجی بینی ہند اوس درامت امین کرن آر آز کرن یہ قوم آزاد آز کرن یہ بستی آزاد آز کرن یہ دردی آزاد آئی کریم رب سانن حالن تہ کٹ کر رحم سانن حالن پہ کر رحم اشی بے شک گناہ گار سانن گنہن دی معافی سانی کرمت گناہ کر معاف صغیر کبیر گناہ کر معاف لکڑ بڑ خطا کر معاف آئی کریم رب سانن
جذباتن سۭتۍ چھِ زیادٕ دی، سانٮ۪ن جوٲنین سۭتۍ چھِ زیادٕ دی، سانٮ۪ن زندگٲنین سۭتۍ چھِ زیادٕ دی۔ کریم رب آز بناو یہِ ساتھ ساتہِ حسن، آز بناو یہِ ساتھ قبوٗلیتُک ساتھ، آز کر تہٕ یہِ وَنُن قبوٗل، آز کر تہٕ یہِ وَنُن قبوٗل۔ اتھ کٔڑِو سٲری نٮ۪بر، دوٚپُس یا اللہ یا اللہ یا اللہ، آز کرُن کٔشیٖر آزاد، آز کرُن کٔشیٖر آزاد، آز کرُن کٔشیٖر آزاد، آز کرُن کٔشیٖر آزاد، آز کرُن یہِ قوم آزاد۔ کریم رب، یِم ییٚمہِ آزٲدی خٲطرٕ خوٗن پیش کرنہٕ آیہِ، جوان پیش کرنہٕ آیہِ، ماجن بیچن ہٕنٛز پھنہِ گٔیہِ خٲلی، کۄچھِ گٔیہِ خٲلی، مالٮ۪ن ہٕنٛدۍ ترٲیمٕتۍ پتھ کُنہِ ڈٔٹھۍ مۄکلیے، سایہِ سر سامان مۄکلیے، آیہِ کریم رب اولن کر تِم شہادت قبوٗل، اولن کر سُہ خوٗن قبوٗل، ییٚمہِ خٲطرٕ دِن آیہِ تتھ منٛز کر کامیاب۔ کریم رب، یہِ قوم کرُن پننِس مقصدس منٛز کامیاب، پننِس ارادس منٛز کامیاب، پننِس منزل مقصوٗدس منٛز کامیاب۔ کریم رب، اسہِ کڑتھ ییٚمہِ دُنیا، اسہِ کڑتھ بایمان، کلمہِ محمد تھاو در زبان، پٔرِو سٲری لا الہ۔